السلام علیکم دوستو۔ لایو۔ آز آوُس بہٕ لایو، مےٚ ووٚن آز کرو جوین۔ آز چھُ مےٚ جوین تہِ تھوٚومُت، تُہۍ ہیٚکِو جوین کٔرِتھ۔ یُس جوین چھُ یژھان کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ تُہۍ ہیٚکِو، اَتہِ چھِ لِنک کومنٹ سیکشنس منٛز یا ڈسکرپشن باکسس منٛز، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ کلِک کٔرِتھ۔ تُہۍ کٔرِو جوین، یُس جوین چھُ یژھان کرُن۔ یُس تۄہہِ منٛز چھُ یژھان جوین کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ اَتھ چھِ لِنک بۄنہٕ کَنہِ کمیونٹی، یَتھ کومنٹ سیکشنس منٛز یا ڈسکرپشن باکسس منٛز۔ تُہۍ کٔرِو کلِک تہٕ تُہۍ ہیٚکِو جوین کٔرِتھ۔ Rizwan Clicks, love you bro, love you too dear. اخلاص رٲتھر، السلام علیکم بھائی جان، کیسے ہو؟ بس بڑھیا، آپ سناؤ۔ Pin my comment. Rather Shabbir چھُ وَنان، I am big fan bro. شُکریہ۔ آواز چھا یِوان اَصٕل پٲٹھۍ کِنہٕ نہ؟ Yes, bro. Once. Comment تھاوٕ بہٕ اکھ یہِ لِنک، تُہۍ کٔرِو اَتھ پٮ۪ٹھ کلِک، یُس جوین چھُ یژھان کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ یُس جوین چھُ یژھان کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ سٹار۔ شیخ روبینہ، جی ہاں برو۔ سٹریم یارڈس پٮ۪ٹھ گوس بہٕ گۄڈٕنِکہِ لَٹہِ لایو، مےٚ اوس نہٕ پتہ کِہیٖنۍ یَتھ کِتھ پٲٹھۍ چھُ یہِ سسٹم وغیرہ تہٕ۔ Kashmir Lover Only Vocals، السلام علیکم۔ وعلیکم السلام۔ گاڈ اینڈ بھائی پلیز کچھ بولا تھا آپ کو۔ مےٚ چھِ یارا یاد۔ بھائی، شاؤٹ آؤٹ دے دو۔ عٲش کٔرِتھ۔ بھائی کرکھا سپورٹ۔ سانہِ طرفہٕ چھُ فُل سپورٹ۔ تُہۍ ؤنِو مےٚ، یہِ چھا کومنٹ سیکشنس منٛز چھا یِوان کانٛہہ لِنک یَتھ ہاے لایٹ کِنہٕ نہ؟ رئیس میٖر، ہاے، ہیلو۔ وکاس احمد چھُ وَنان، آپ کو کتنے پیسے ملتے ہیں یوٹیوب سے آن منتھ؟ کِہیٖنۍ نہ، یوٹیوب طرفہٕ کیٛاہ پونٛسہٕ اَنہِ یارا؟ لِنک چھِ یِوان۔ اگر کانٛہہ اَتھ جوین چھُ یَژھان کَرُن، سُہ ہیٚکہِ لِنک پٮ۪ٹھ کِلِک کٔرِتھ، سُہ ہیٚکہِ جوین گٔژھِتھ لایِو سٹریٖم منٛز۔ بیٚیہِ چھُو ٹھیٖک، بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ؟ وٕنہِ چھِ کھٮ۪نا یار۔ برو، آپ کس بارے میں بات کرنا چاہتے ہو؟ بہٕ چھُس نہٕ یَژھان کُنہِ بارَس منٛز کَتھ کَرُن، بَس پنٛنٮ۪ن کٲشِر بایَن سۭتۍ کَتھ کَرٕنۍ، بیٚیہِ کیٛاہ؟ یَتھ چھےٚ یِوان اَصٕل پٲٹھۍ فیس ویس۔ یَتھ پٔتمہِ لَٹہِ آیَس بہٕ لایِو، تَمہِ دۄہ اوس نہٕ یار پاورَے۔ کم زیادہ پر ہوتا تو ہوگا جگرا۔ آ، تھوڑا بہت چھِ یِوان تہٕ۔ God anti. God ANYT، کر جوین یارا، جوینس پٮ۪ٹھ کرو کتھ اصل پٲٹھۍ۔ شیخ روبینہ چھِ ونان، لائیو اگر آئے ہو تو کچھ اچھا بولو تاکہ کسی کو کچھ اچھا سننے کو ملے۔ تُہۍ ؤنِو بہٕ کیٛاہ وَنہٕ یار۔ آپ کہاں رہتے ہو؟ رئیس میٖر چھُ وَنان، بہٕ چھُس روزان کۄپوارِ یارا، ژٕ کَتہِ چھُکھ روزان؟ السلام علیکم بھائی جان، ایموشنل نیوز۔ وعلیکم السلام، بوے چھا ٹھیٖک؟ تۭر چھِ مگر زبردست یار، تُہٕنٛدِ سایڈٕ چھا تۭر کِنہٕ نہ یار؟ مے چھِ باسان تۭر۔ وِکاس احمد، آپ کا نام؟ مےٚ چھُ ناو بٹ راسِک۔ I am Dimple. کُس ڈِمپل؟ بھائی، بھائی، مجھے سٹرائیک آئی ہے، تھری سٹرائیک۔ تِم کٔمۍ دِژ سٹرائیک یار؟ پنُن کنٹینٹ گژھِ یوٗز کرُن، بیٚیہِ سُنٛد گژھِ نہٕ لگاوُن کینٛہہ، تَوَے۔ یوٹیوب کے بدلے کیا کام کرتے ہو؟ یوٹیوب بدلہٕ بیٚیہِ چھُس بہٕ پران، 11تھُک ایگزام چھُ دیُتمُت اَسہِ تہٕ رِزَلٹ چھُ نیرن وول۔ آصف بابا چھُ وَنان، Where do you live, bro? بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان آصف؟ بٹ زید چھُ وَنان، ٹھیک ہو؟ بس بڑھیا یار، آپ سناؤ، آپ ٹھیک ہو؟ بتہٕ کھیوٚوا کِنہٕ نہ؟ وٕنہِ چھِ بتہٕ کھٮ۪نَے یار۔ I live in Beerwah. Beerwah گوٚو ذرا بڈگٲمِس منٛز، کِنہٕ نہ؟ راسِک بھائی، مجھے جانتے ہو کیا؟ اہن سا یارا، ژٕ زانتھ بہٕ یار، ژٕ چھُکھ زوٗ لگان یار۔ کر جوین، ییٚتی کرو اصل پٲٹھۍ کتھ۔ چھِنا لِنک، اتھ لِنک پٮ۪ٹھ کر کِلِک تہٕ ژٕ گژھکھ جوین۔ گھر میں سب ٹھیک ہو؟ بٹ زید، بس بڑھیا یار، آپ سناؤ، آپ کے گھر میں سب ٹھیک ہیں؟ میں بھی کپوارہ سے، رئیس میر۔ کتہِ چھُکھ روزان یارا کپوارِ؟ ایموشنل نیوز چھِ ونان، ان کو جانتے ہیں آپ؟ VIP سرکار، VIP سرکار، سُہ زانن بہٕ تھوڑا تھوڑا۔ بٹ زید چھُ ونان وِلگام، وِلگام چھُکھ روزان۔ Love from Sopore, love you too dear. تِم کیٛاہ، تِم دِژنَے ژےٚ سٹرایِک؟ ژٕ کیٛازِ اوسُکھ کران تٔمۍ سُنٛد یوٗز کہِ پَنُن ٲسۍ زِ کران؟ Best of luck. Asif بابا چھُ ونان، آپ کے گھر میں اور کون کون ہے؟ سٲنِس گرس منٛز ہا، مےٚ چھُ مول، موج، بیٚیہِ چھِ بیٚنہِ زٕ، بس۔ پانہٕ چھُس بہٕ کُنُے، بوے چھُنہٕ کٕہٕنۍ۔ شیخ روبینہ، برو، آپ میری کمنٹ کیوں اوایڈ کرتے ہو؟ نہ، بہٕ چھُس نہٕ کران اوایڈ، مےٚ وٕچھ نہٕ کینٛہہ، وٕچھمٕژ آسہِ نہٕ کینٛہہ، تَوَے۔ سید ماہد چھُ ونان، السلام علیکم۔ وعلیکم السلام۔ سکینہ علی چھِ ونان، سلام۔ وعلیکم السلام۔ ٹھیٖک چھُو؟ شیخ بلال۔ کرمنل چھُ ونان، السلام علیکم۔ وعلیکم السلام بھائی۔ فیس چھا یِوان اصل پٲٹھۍ بوزنہٕ، بیٚیہِ آواز تہِ چھا یِوان ٹھیٖک کِنہٕ نہ؟ آمین نوٗر چھُ ونان، ایمن نوٗر، السلام علیکم۔ وعلیکم السلام۔ کیٛاہ وَنان یار، آز ٲسۍ یار پریشان، 1 بجے تام اوس نیٹ بنٛد۔ کرمنل، جی ہاں بھائی۔ سید ماہد چھُ ونان، بھائی دعا کرنا ہم سب کے لیے۔ تُہۍ کٔرۍزیو دعا یار، زِٹھٮ۪ن ہُنٛد گژھِ دعا آسُن۔ اگر کانٛہہ چھُ یژھان جوین کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ کومنٹ سیکشنس منٛز چھِ لِنک، تُہۍ کٔرِو تتھ پٮ۪ٹھ کلِک تہٕ تُہۍ وٲتِو سیوٚدُے جوینس پٮ۪ٹھ یار۔ اگر کران چھُ یژھان کانٛہہ۔ بٹ انعام چھُ ونان، السلام علیکم۔ وعلیکم السلام۔ کرمنل چھُ ونان، بھائی آپ کہاں سے ہو؟ بہٕ چھُس روزان کُپوارِ، تُہۍ کتہِ چھِو روزان؟ سیکرٹ چھُ ونان، السلام علیکم بھائی، کیسے ہو؟ بس بڑھیا، آپ سناؤ۔ آصف بابا چھُ ونان، میں بھی 11th class میں پڑھتا ہوں۔ اچھا، تیٚلہِ گوٚو اصل، 11th چھُکھ ژٕ پران۔ ایگزام چھا دیُتمُت کِنہٕ ایگزام چھُ دِنَے؟ بٹ انعام چھُ ونان، ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ Criminal same. کیٛاہ وَنان، اورٕ چھا تُہٕنٛدِس علاقَس منٛز شیٖن پٮ۪وان کِنہٕ آز روٗد کِنہٕ دوٚرُے چھُ؟ استاد کشمیر، کیپ رائزنگ جگر، thanks یار۔ راسک بھائی، پلیز میری چینل کو تھوڑا سپورٹ کراؤ۔ گاڈ اینٹی، أمِس کٔرۍزیو سپورٹ، أمِس چھِ سپورٹٕچ واریاہ ضروٗرت۔ عارف شفیع چھُ وَنان، السلام علیکم برو۔ وعلیکم السلام بھائی، ٹھیک ہو؟ میٖر فیصل چھُ وَنان، السلام علیکم راسک بھائی۔ وعلیکم السلام۔ ٹھیٖک چھُکھا فیصل صٲبا؟ طاریق احمد، what is your mission? Tariq احمد چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ What is your mission چھُ وَنان عادل احمد۔ میون مِشن کیٛاہ چھُ، ہاں؟ میون مِشن یار، کیٛاہ وَنے بہٕ ژےٚ، مےٚ کیٛاہ چھُ مِشن؟ یہِ چھُ وَنان، بھائی، اُستادِ کشمیر، یہِ وَنان نا، اُستادِ کشمیر نہیں ہے بھائی، ای سٹوڈی کشمیر ہے۔ یارا، تیٚلہِ اوس یہِ منٛزٕ ترٛاوُن ہایفن، ژےٚ چھُے لیوٗکھمُت یار أکسٕے جایہِ سٲری حرف۔ بہٕ چھُس پَران اُستادِ کشمیر۔ واحد بنی برو، میری چینل کو سپورٹ کراؤ۔ کیٛاہ چھِ یہِ ڈالی دی؟ ڈالی دی۔ حنان ریاض چھُ وَنان، ریسنٹ ویڈیو میں گالی کیوں دی، وہ کٹ کرنی تھی۔ او کیٛاہ وَنے بہٕ یارا، مےٚ کھوٚت زبردست شرارت یار۔ تٔمۍ کَجہِ ییٖژ لٮ۪کہٕ تہٕ مےٚ تہِ گٔے لٮ۪کہٕ زٕ ترٛےٚ نیٖرِتھ۔ مےٚ کَرے زبردست کنٹرول تہٕ۔ فیصل آفیشل چھُ وَنان، فنی بوائے، مِشن اِمپاسِبل۔ راسِک بھائی، I miss you so much, I want to hug you. کُس چھُ وَنان، I want to hug you؟ عٲش کٔرِتھ یارا، یوٗت چھُیا ژٕ میون پھیران یارا۔ طاریق بٹ چھُ وَنان، کپوارہ کون سی جگہ میں رہتے؟ بہٕ چھُس کۄپوارِ روزان، کۄپوارِ پٮ۪ٹھ چھُس بہٕ روزان 6 کِلوٗمیٖٹر دوٗر۔ کس جگہ رہتے ہو کپوارہ میں کرمنل؟ کۄپوارِ چھُس بہٕ روزان تھوڑا دوٗر۔ بٹ زید چھُ وَنان، لِنک کہاں ہے؟ لِنک چھِ یارا اَتی، بہٕ دِمہٕ بیٚیہِ کومٮ۪نٛٹ سیکشنَس منٛز لِنک۔ یُس جویِن چھُ یَژھان کَرُن، سُہ ہیٚکہِ جویِن کٔرِتھ۔ پوسٹ، أکیٛاہ بہٕ کَرٕ پوسٹ لِنک۔ اگر چھِ یَژھان کانٛہہ جویِن کَرُن، سُہ ہیٚکہِ جویِن، اَتھ پٮ۪ٹھ کِلِک کٔرِتھ تہٕ ہیٚکہِ جویِن کٔرِتھ۔ The fact چھُ وَنان، بھائی یار، ان لوگوں نے مجھے بھی میسج بھیجے تھے، پھر میں نے کال کی اور میں نے انلمیٹڈ گالیاں دی ان لوگوں کو، واللہ۔ اَتہِ کیٛاہ یار، تِم کَران مےٚ کال، تِمن نہٕ پَتہ کِہیٖنۍ یار، اَتہِ کُس چھُ۔ تِم ہا کھٲلۍ مےٚ گۄڈٕنٮ۪تھ وَدنَس گھنٹَس یار، تِمن اوس بہٕ وَنان، "رُک اَکھ رَژھ، رُک اَکھ رَژھ"، کالَس ساس تِمن گٔے پھَسیٛاو آز نَگ۔ تِمن ما چھِ پَتہ؟ رویل بیٖٹس چھِ وَنان، فہمیٖدہ چھا ٹھیٖک؟ کُس فہمیٖدہ؟ عارف شفیع چھُ وَنان، ہیلو برو، میری چینل کو سپورٹ کراؤ یار پلیز۔ سانہِ طرفہٕ چھُ فُل سپورٹ، خدا کٔرِنَے کامیاب۔ بیٚیہِ کیٛاہ کامہِ کھۄتہٕ دُعا کٔرِتھ یار۔ کشمیری مینٹاس کو پرینک کال کرو۔ او تٔمِس کَتہِ ہٮ۪کہٕ بہٕ پوٗچھِتھ یار، سُہ چھُ پرٛٮ۪تھ کانٛہہ پرینک کران یار۔ سُہ چھُ اِنوایٹ یوٗنس، یوٗنس چھُ کُس تام۔ بھائی نہیں ہو رہا ہے۔ کُس تام آیے یار یَتھ لایِو سٹریٖمَس، سُہ گوٚو پَتہٕ بیٚیہِ واپَس۔ Love from Pampore, love you too dear. Sabina چھِ وَنان، آپ کیا کرتے ہو بھائی؟ بہٕ چھُس پَران، 11تھُک ایٚگزام چھُ مۄکلومُت دِتھ۔ It's Muzammil چھُ وَنان، ماشاء اللہ، اللہ تعالیٰ آپ کو سلامت رکھے، love you bro, love you too dear. Mir Faisal چھُ وَنان، لَو فرام، کَتہِ چھُ منٛزٕ؟ فیصل چھُ صرف یِمَے غلط کومٮ۪نٛٹ کران، بیٚیہِ کیٛاہ کرِ یار؟ مسٹر فیضو چھُ وَنان، love you from main town Pulwama, love you too dear. Idris Mir کو کرو پرینک کال۔ ادریس میٖر یار، تٔمۍ سُنٛد واٹس ایپ نمبر اوس مےٚ اَکہِ دۄہ اوس کران رِپلاے، آز چھِ یار تِم بٔڑۍ یوٗٹیوٗبر بَنیمٕتۍ، تِم کَتہِ کرن آز رِپلاے اَسہِ؟ فہمیٖدہ چھا ٹھیٖک؟ خبر کُس فہمیٖدہ یار، بہٕ زانہٕ نہٕ۔ مےٚ نہ پتہ ہے کُس فہمیٖدہ۔ لو فرام رمبیر گرانت کیٛاہ تام۔ سُہ کتہِ گوٚو یارا؟ سبجیکٹ کیا ہے آپ کا؟ ہو۔ لو فرام سویٹ فہمیٖدہ۔ سیٖرت چھا ٹھیٖک؟ أڑۍ چھِ وَنان یار فہمیٖدہ چھا ٹھیٖک، أڑۍ چھِ وَنان سیٖرت چھِ یار ٹھیٖک۔ یار کُس سیٖرت، کُس فہمیٖدہ یار؟ تۄہہِ ما کینٛہہ غلط فہمی لٔجمٕژ یار؟ بَتہٕ کھیوٚوا کِنہٕ نہ یار؟ سیُن کیٛاہ اوسُو؟ بھائی جوائن نہیں آ رہا ہے۔ او جوائن ہا چھِ گژھان یارا۔ ژےٚ چھِ یا لِنک یِوان اَتہِ کومٮ۪نٛٹ سیکشنَس منٛز، تَتھ پٮ۪ٹھ چھُ پٮ۪وان کِلِک کَرُن۔ ژٕ واتَکھ سیوٚدُے کرٛوم برٛوزرَس منٛز، تَتہِ ہٮ۪کَکھ ژٕ جوائن کٔرِتھ۔ وۄنۍ آیَکھ ژٕ، ژٕ گٔیَکھ پَتہٕ، گوٚوُکھ بیٚیہِ غٲب یار کوٚت تام۔ تابش نواب کریٹر چھُ وَنان، نۄش چھُوا ٹھیٖک؟ بھائی میری چینل کا نام لو بھائی، مجھے بھی تو سپورٹ کی ضرورت ہے۔ بٲیِس کٔرۍزیو سپورٹ۔ کیٛاہ چھِ چینلہِ ناو؟ چٲنۍ چینل مُزمل چھُ أمِس ناو۔ It is Muzammil 97K۔ Rasik. بھائی برو، آپ کو کیا بول رہے ہیں گھر والے؟ کتھ بارس منٛز؟ یوٗٹیوٗب کِس بارس منٛز چھِنہٕ مےٚ کِہیٖنۍ ونان۔ تِمن چھِ پتہ سون لڑکہٕ کرِ نہٕ غلط کار زٕہٕنۍ۔ ہو راسِک، میری چینل کا نام لو۔ ژےٚ کیٛاہ چھُے ناو چینلہِ؟ رویل بیٖٹس چھُنا میانہِ چینلہِ ہُنٛد ناو نہِ۔ سرینگر کلاکار، پلیز سبسکرائب کر لو سبھی۔ سٕنٛز چینل تہِ کٔرِو سبسکرائب، سرینگر کلاکار۔ بہٕ چھُس وٕچھان سٲری کومٮ۪نٛٹ۔ شیخ روبینہ چھِ وَنان، برو آپ پوری کمنٹس نہیں دیکھ رہے ہو۔ بہٕ چھُس وٕچھان۔ مےٚ چھِنہٕ اَتھ بارَس منٛز پَتہ کینٛہہ جویِن، مگر مےٚ ترٛایے آز گۄڈٕنِکۍ ییٚلہِ یہِ لِنک۔ آز گوٚوُس بہٕ سٹریٖم یارڈ کِنۍ لایِو۔ مےٚ ووٚن اَپٲرۍ چھِ جویِن ہٮ۪کان کٔرِتھ بیٛاکھ۔ پوٗری کمنٹس چیک کیا کرو۔ کٔرِو تُہۍ کمنٹ، بہٕ چھُس پَران پوٗرٕ کمنٹ۔ سیرت نے سلام بھیجی، وعلیکم السلام۔ بِگ فین سر، شُکریہ، شُکریہ۔ السلام علیکم برو چھُ وَنان میٖر مُراد۔ وعلیکم السلام بھائی۔ ژٕ چھُکھ کشمیر 13۔ ریشی ادریس چھِ وَنان، السلام علیکم برو۔ وعلیکم السلام۔ سلام بھائی جان۔ وعلیکم السلام۔ مےٚ زانکھا؟ I am Sajjad. بہٕ زانتھ یار۔ رویل بیٖٹس چھُ وَنان، فہمیدہ کو وائرس ہو گیا۔ خدا بچٲوِنو پاگلا۔ آپ بہت اچھے ویڈیو بناتے ہو، اللہ آپ کو خوش رکھے۔ شُکریہ، آمیٖن۔ بھائی میری چینل کا نام لو، سبسکرائب کا بولو۔ یہِ چھُ وَنان میانہِ چینلہِ ہُنٛد ناو نہِ، أمِس چھُ ناو it's Muzammil 97K۔ یہِ چھُ وَنان مےٚ چھِ سپورٹٕچ ضروٗرت، أمِس بٲیِس تہِ کٔرۍزیو سپورٹ۔ بھائی جوائن نہیں آ رہا ہے۔ جویِن کُس تام چھِ ہٮ۪وان جویِن؟ تابش نواب۔ تابِش نواب کریٹر۔ السلام علیکم۔ وعلیکم السلام۔ تابِش صٲب چھا ٹھیٖک؟ بِلکُل ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ بس ٹھیٖک، آز چھُ ختمہ یار۔ یہِ کیٛاہ بِہتھٕے ہا، کیٛاہ کران؟ کہِ مےٚ ووٚن آز کرو بایَن سۭتۍ تھوڑا کتھ باتھ، بیٚیہِ کیٛاہ یار، آیے لایو۔ کیٛاہ وَنان پبلِک؟ پبلِک کیٛاہ وَنان یار، أڑۍ کران ڈٮ۪کہٕ یار، أڑۍ کران تعریٖف، بیٚیہِ کیٛاہ۔ ڈٮ۪کہٕ کیٛازِ ژھاران؟ بیٚیہِ کَتہِ چھُکھ، گَرِ چھُکھا؟ بہٕ کیٛاہ گَرِ یار، اَسہِ ہا چھُنہٕ پاورٕے دَران یار۔ کٔتھۍ تام؟ یور کھوٚتُکھ نہٕ کینٛہہ پَتہٕ، یور کھوٚتُکھ نہٕ۔ تھوڑا چھُنہ لگان آوُر تَوَے۔ اچھا اچھا، بیٚیہِ گَرِ چھا ٹھیٖک؟ بس ٹھیٖک۔ میٖر فیصل چھُ کیٛاہ تام وَنان، میٖر فیصلٕنۍ کومٮ۪نٛٹ وٕچھ۔ کیٛاہ وَنان؟ خبر بھائی جوائن نہیں آ رہا ہے۔ جوائن چھِ یِوان، اَتھ چھِ یِوان اَتٮ۪تھ لِنک کومٮ۪نٛٹ سیکشنَس منٛز، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ کِلِک کٔرِتھ۔ یار۔ یِم کوٚر نا جوائن؟ بیٚیہِ وَن، بیٚیہِ چھُکھا یارا ٹھیٖک؟ یَتھ حظ چھُ ہوٚل یِوان یہِ کیٛاہ تام یار، بہٕ حظ ہوٚل گژھان۔ نہ، ژٕ حظ چھُکھ ٹھیٖک یِوان، ژٕ حظ چھُکھ نہٕ ہوٚل یِوان کینٛہہ۔ یا اُلٹہٕ گژھان۔ بہٕ پھِران دٔچھُن، بیٚیہِ گژھان کھووُر۔ نجار اِنشو چھُ وَنان، نَتہٕ کر چھُو تۄہہِ پاور آسان؟ نہ، اَسہِ حظ چھُ پاور آسان، یِژ پٲرۍ بہٕ لایو سٹریٖم کَرٕ، تِژی پٲرۍ چھِ گژھان۔ آز لٔگِس بہٕ وٕنہِ لایو کَرنہِ تہٕ پاورَے گوٚو یار۔ بیٚیہِ؟ بس یار ٹھیٖک، ژٕ بوزناو بیٚیہِ۔ بس ییٚکیٛاہ بِہتھٕے حظ، مےٚ اوس اوٗرۍ آز باو سۭتۍ۔ کَتہِ؟ کَتہِ اوسُکھ؟ بہٕ اوسُس أتی کُپوارے اوسُس دۄہَس۔ اچھا، بیٚیہِ کیٛاہ وَنان؟ کرٛالہٕ پوٗر کیٛاہ وَنان یار آز؟ کرٛالہٕ پوٗرِس منٛز چھا کینٛہہ خاص؟ خاص نہٕ کِہیٖنۍ، بِہتھٕے آس آز، لاک ڈاوُن نہ کٔرۍ خۄشِک۔ اچھا، لاک ڈاوُنَن کٔرۍ خۄشِک، ہا؟ بیٚیہِ؟ کُس تام یوٗنُس اوس أتھۍ پٮ۪ٹھ یِوان یار جویِن کَرنہِ، یہِ چھُ گژھان پَتہٕ اَتہِ غٲبٕے۔ تَگٕے نہٕ بِچارَن۔ بٹ بِلوٗ چھُ وَنان، بٹ بِلوٗ چھُ وَنان، فہمیدہ کون ہے، سبھی پوچھ رہے ہیں۔ مےٚ چھا پتہ یار، یہِ فہمیدہ کُس چھِ یار، یِمَن چھِ۔ برو، میرے چینل کے بارے میں کچھ بولو، أمِس کٔرۍزیو بٲیِس سپورٹ۔ سانہِ تہِ کینٛہہ۔ آ، أمِس بٲیِس تہِ سپورٹٕچ ضروٗرت۔ ژےٚ کیٛاہ چھُے چینل ناو، تابِش صٲبا؟ تابِش نواب کریٹر۔ تابِش نواب کریٹر۔ أمِس تہِ کٔرۍزیو سپورٹ۔ عادل احمد چھُ وَنان، بسان کَتہِ چھُو؟ أسۍ چھِ روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ أسۍ روزان کۄپوارِ یار، پارس پٮ۪ٹھ۔ بٹ بِلوٗ چھُ وَنان، تو کیوں پوچھ رہے ہیں؟ مےٚ چھا پتہ یار، یِم وَنان کُس تام فہمیدہ، أڑۍ وَنان سیٖرت کُس چھِ یار۔ کران زِر زِر، بیٚیہِ کیٛاہ؟ وَنکھٕ کُس چھُ، وۄنۍ کیٛاہ چھُ؟ ہاں، نہ، کٕہٕنۍ نہ، یِتھے پٲٹھۍ یار۔ نہ، یار۔ نہ، کیٛاہ تام، أسۍ چھِ یِمَے یَتھے نہ وَنان۔ خبر کم آے یار، یِمَن دِوان زِر زِر یِتھے پٲٹھۍ۔ حال ٹیوٗبر چھُ وَنان یار، نہیں ہو رہا ہے۔ نہ، جویِن چھِ گژھان، اَتھ چھُنہ لِنک کومٮ۪نٛٹ سیکشنَس منٛز ہاے لایٹ کٔرِتھ، تَتھ پٮ۪ٹھ چھِ کِلِک پٮ۪وان کَرٕنۍ تہٕ تُہۍ چھِو گژھان کروم براوزرَس سۭتۍ کَنیکٹ۔ وَنان، اَسہِ چھِنہٕ گژھٲنی یار لایِو سٹریٖم۔ کُس تام یوٗنُس چھُ یِوان تہٕ یہِ چھُنہٕ کَنیکٹَے گژھان۔ أمِس آسہِ نیٹ ؤرٕک پرابلم کینٛہہ۔ Hi, love from Pampore. Love you too, brother. Please help me, I am a student. سانہِ طرفہٕ چھِ یارا فُل سپورٹ۔ خۄدا کٔرِنَے کامیاب، بیٚیہِ کیٛاہ ہٮ۪کَے ؤنِتھ؟ بیٚیہِ بوزنٲیِو۔ یَتھ کیٛاہ گژھان؟ یَتھ چھِ نیٹ ؤرٕک پرابلم یِوان منٛزَے۔ یوٗنُس۔ پاورَے کیٛاہ سا گوٚو یار؟ راسِک بھائی، big fan of your lips. یہِ چھُ میون فین یار، میانٮ۪ن وۄٹھن ہُنٛد۔ سنگر فیروز چھُ وَنان، میں آپ کے ویڈیو سب دیکھتا ہوں، love you, love your videos۔ شُکریہ بھائی، شُکریہ۔ اَدٕ کیٛاہ یار، نجار اِنفیوٗشن آف پاور چھُنہ شہمت یار، اَدٕ کیٛاہ پاورے چھِ گژھان۔ اَسہِ چھِ نیٹ تہِ واریاہ پرابلم۔ کیٛاہ وَنو بہٕ، نہ چھُ پاور آسان، نہ چھُ نیٹ۔ ہیلو بھائی۔ وَن سا جِگر۔ ہاں بھائی، ہاں بھائی، نمبر بول رہا تھا بھائی، انسٹاگرام پہ دے دو یار۔ ہاں، آپ مجھے انسٹاگرام پر میسج کرنا، میں دوں گا بھائی۔ بھائی ٹھیک ہے بھائی، بہت محنت لگی ہے بھائی ادھر تک آنے میں۔ بھائی پہلی بار آیا ہوں۔ آپ کہاں سے ہو بھائی؟ بھائی سرینگر سے۔ شکل تو دکھاؤ یار۔ شکل نہیں دکھا سکتا بھائی۔ اچھا۔ بھائی اور کیا کر رہے ہو بھائی؟ بس یار، ابھی لایو۔ بس یار، یہِ کیٛاہ لایو سٹریٖم کٔر وٕنکیٚنَس، مےٚ ووٚن بایَن سۭتۍ کَرو تھوڑا کَتھ۔ آ۔ ژٕ کَتہِ روزان؟ بہٕ روزان کۄپوارِ۔ کُپوارِ کَتھ جایہِ؟ ییٚتی کۄپوارِ پٮ۪ٹھ 5-6 کِلوٗمیٖٹر دوٗر۔ مان ژٕ کۄپوارِ، پراپر کۄپوارِ مان ژٕ۔ آ، کیٛاہ؟ اچھا، بیٚیہِ چھُو ٹھیٖک؟ یا آ۔ اچھا، تُہۍ چھِو پَران کِنہٕ؟ یا پَران ہا یار، محنت ہا کران۔ جہانگیر ایم چھِ وَنان، ہمارے ساتھ بھی کر لے بات۔ بھائی، کر ژٕ جوین، اَتھ چھِ کومنٹ سیکشنس منٛز چھِ لِنک، تہٕ اگر جوین چھِ یَژھان کانٛہہ کَرُن، سُہ ہیٚکہِ جوین۔ وَن ژٕ یا، وَن ژٕ، یِمن چھُنہٕ تَگٲنی وَنُن، گۄڈٕ گٔژھِو ہیوٚر ہیوٚر، اَتہِ چھِ لِنک، تَتھ دَبٲیِو، پَتہٕ چھُ تَتھ ناو دیُن تہٕ کٔرِو، پَتہٕ یِیِو تُہۍ۔ ژےٚ آیا وٕنِتھ لِنک؟ ہے، یِمن نا تَگٲنی یارٕ۔ یِمن چھِنہٕ اَڑٮ۪ن یِوٲنی اَتھ یہِ لِنک۔ أڑۍ اَن پَڑھ یارٕ۔ محمد عادل چھُ وَنان، تم کپوارہ کے گجر ہو۔ ہیرا، یہِ ژٕ وَنکھ، أسۍ چھِ کۄپوارِ گُجرے، آ، بیٚیہِ چھا کینٛہہ؟ گُجِر چھِ آسان، وَن ژٕ، گُجِر چھِ آسان چانہِ کھۄتہٕ اَصٕل۔ یہِ وَنن یار، کٔرِن عٲش۔ یہِ تہِ گژھِ خۄش۔ یِمن چھِنہٕ اَڑٮ۪ن یہِ لگان لِنک اَتھی۔ یا کر ژٕ بیٚیہِ پِن، کر بیٚیہِ پِن، یِمن نا تَگہِ نہٕ کِہیٖنۍ، کر ژٕ بیٚیہِ پِن۔ مےٚ کٔر بیٚیہِ پوسٹ یہِ کیٛاہ لِنک، تُہۍ ہیٚکِو کٔرِتھ جوین۔ ہے، یِمن ہا چھُنہٕ تَگٲنی۔ بھائی ہم جہانگیر بھائی لِنک دے دے۔ جِگرا، مےٚ دِژ لِنک یار، ژٕ ہیٚکَکھ جوین کٔرِتھ۔ شفاعت احمد چھُ وَنان جِگر لگا۔ ژٕ چھُکھ یارا جِگرے لگان۔ بَتہٕ کھیوٚوا کِنہٕ نہ؟ بَتہٕ چھِ کھٮ۪نَے وٕنہِ۔ یِمن چھِنہٕ لگان لِنکے اَتھِ یار، کانٛہہ کَرِ جوین۔ مےٚ دِژ دۄیہِ ترٛیٚیہِ ہَل دِژ مےٚ لِنک۔ کامران۔ السلام علیکم۔ وعلیکم السلام بھائی۔ بھائی ٹھیٖک؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بس حظ بھائی، شُکُر خۄدایَس کُن۔ گرِ چھا سٲری ٹھیٖک؟ بس بڑھیا، آپ سناؤ۔ تُہۍ چھِو سٲری تھاوان شِکلَے ژوٗرِ یار، شِکلَے چھِنہٕ ہاوان کانٛہہ۔ بھائی کیٛاہ کرو، پرابلم چھےٚ تھوڑا بہت۔ کیٛاہ پرابلم چھِ؟ شکل ہٮ۪کو نہٕ ہٲیِتھ کِہیٖنۍ لایوَس منٛز۔ اچھا۔ بٹ بِلو چھُ نا، آپ اپنے رزلٹ کے بارے میں کچھ بولو، اب رزلٹ آ رہا ہے۔ اَسہِ چھُ رزلٹ اپریلس منٛز 11th والٮ۪ن۔ بھائی سٲنۍ چینل تہِ کرنٲیتو سبسکرایب۔ عٲش کٔرِتھ۔ تۄہہِ کیٛاہ چھُو چینلہِ ناو؟ کامران أکِس نا، أکِس ناو چھُ یِہوٚے چھُ چَنلہِ پٮ۪ٹھ ناو۔ أمِس حظ چَنلہِ کٔرۍزیو سپوٹ، أمِس تہِ کٔرِو سبسکرایب کامران۔ ٹھیٖک گوٚو حظ کامران صٲب، ییٚتہِ چھِ واریاہ پرٛاران، بہٕ کَرَکھ بیٚیہِ کانٛہہ کَرُن جویِن۔ شُکُر، شُکُر، اَدٕ سا بھائی۔ ہیلو۔ ہیلو۔ کَتھَے کَران۔ بھائی نہیں ہو رہا ہے۔ گژھان چھِ بھایا، جویِن چھِ گژھان۔ أڑۍ چھِ مےٚ ٲس کَتھ دَپٕنۍ۔ ژٕ دَپ ژٕ اَکھ کَتھ، ژےٚ کوٗتاہ اِنکَم چھِ یوٗٹیوٗب منٛز یِوان؟ او، ژٕ اگر دِم اِنسٹاہَس پٮ۪ٹھ، اگر دِم میسیج۔ کُس تام چھِ کران یار اِنکَم، مےٚ کیُتھ اِنکَم چھِ یار؟ ییٚلہِ اِنکَم آسہِ ہے، تیٚلہِ کیٛاہ اوس؟ ہیلو۔ او، ٹھیٖک چھُکھا یارا؟ جی، راسِک بھائی، راسِک بھائی، کیا کر رہے ہیں آپ؟ بس یار، ابھی لائیو اسٹریم میں ہوں۔ اچھا، لیکن شکایت آ رہی ہے، آپ زیادہ تر کوانٹٹی کی طرف جا رہے ہیں، کوالٹی کی طرف نہیں، کیا وجہ ہے؟ یار، آپ کشمیری میں ہی بات کرو یار، کشمیری میں اچھا لگتا ہے بات کرنا۔ نہیں، نہیں، کیوں، ہم کشمیری میں کیوں بات کریں؟ ہم تو پہاڑی لوگ ہیں، گجر ہے۔ ویسے مجھے لگتا ہے آپ فیضان قریشی ہو، ہاں؟ ہاں بھائی۔ نہیں، نہیں، ایکچولی میں یہاں رہتا ہوں، میں ان کا دوست ہوں، میں رہتا ہوں چائل پتی میں۔ وہ کہاں ہے چائل پتی؟ چائل پتی ہے نا، درگملا کے نزدیک ایکچولی۔ یہ آیا تھا نا سری نگر سے بہت دن بعد، تو آج میں انہی کے ساتھ آ گیا تھا، تو اس وجہ سے۔ اچھا، یہ کہاں ہے جہانگیر بھائی؟ یہ ٹھیک ہے جہانگیر بھائی؟ جی، جی، بالکل، بالکل، یہ ٹھیک ہے۔ لیکن ایکچولی میں آپ کو نہیں جانتا تھا، انہی کی وساطت سے آپ کا جو یہ چینل ہے میں نے دیکھا، لیکن تھوڑا بہت ابھی آپ، مجھے لگتا ہے کہ آپ چاہتے ہیں صرف یہ ابھی ویوز کی طرف جاتے ہیں، جانا چاہتے ہیں آپ۔ لہٰذا میں ایکچولی، میرے دادا بھی یوٹیوبر تھے، لیکن ہاں بھائی، آپ کے دادا یوٹیوبر تھے؟ بالکل، بالکل، میرے دادا یوٹیوبر تھے، وہ ٹپس دیتے تھے اسٹوڈنٹس کو، وہ ایک موٹیویشنل اسپیکر تھے۔ اسی لیے مجھے لگتا ہے آپ بہت سمجھدار ہو، اس لیے آپ ٹپس اچھی اچھی دیتے ہو۔ جی، جی، تو آپ نے کتنا کماتے ہو آپ اس، جو ہے نا، یوٹیوب پہ آپ کتنا کماتے ہو؟ بھائی، کچھ نہیں کماتے ہیں یوٹیوب کی طرف سے، بس انفارمیشن ویڈیوز اپلوڈ کرتے ہیں اور کماتے وماتے کچھ نہیں ہوتے۔ لوگوں کو لگ رہا ہے یہ لوگ کماتے ہیں، پیسے کماتے ہیں، ہم کچھ نہیں کماتے ہیں بھائی۔ چلو، چلو، اللہ کرے آپ کو ترقی دے اور آپ جلدی جلدی جو آپ کے پہلے 100 ڈالر ہے وہ جلدی جلدی مکمل ہو جائے، تاکہ آپ کو بھی تھوڑا مزہ آ جائے گا ویڈیو بنانے کا۔ کیونکہ آپ کے، میں نے ابھی تک سنا ہے آپ نے بہت محنت کی ہے اور ابھی تک آپ کے تین سے چار چینل جو ہے یوٹیوب نے کھائے ہیں۔ میں یہی چاہوں گا، امید کروں گا کہ آپ کوئی بھی جو ہے خلاف ورزی نہیں کریں گے، جو بھی ان کی پرائیویسی یا پالیسیز ہے یوٹیوب کی، آپ ان کی خلاف ورزی نہیں کریں گے، آپ ان کے جو رولز ہیں ان کو فالو کریں گے۔ انشاءاللہ امید کریں گے آپ کی جو یہ پہلی پیمنٹ ہے وہ جلدی نکلے گی، اور ہم یہ بھی امید کریں گے کہ پہلی پیمنٹ جب آپ کو نکلے گی تو ہمیں بھی کی پہ ٹریٹ ملے گی۔ ہاں، انشاءاللہ بھائی، اس دن ایک پارٹی رکھیں گے ہم۔ آپ کو بھی میں اس دن انوائٹ کروں گا، جہانگیر صاحب کو بھی کروں گا، آپ کو بھی۔ ٹھیک ہے، ٹھیک ہے۔ ایکچولی مجھے بات کرنے کا اتنا سلیقہ اور ڈھنگ نہیں ہے، لیکن ان نے کہا کہ آپ بات کر دیجئے، اس سے تھوڑا ان کی حوصلہ افزائی کر دیجئے، تو میں نے سوچا کہ چلو آپ سے بات کریں گے، آپ سے مخاطب ہو جائیں گے۔ ہو سکتا ہے کہ میری ان باتوں میں کچھ غلطیاں ہوئی ہوں گی، میں آپ سے گزارش کرتا ہوں، یا جو آپ کے ناظرین ہیں، آڈینس ہے، ان سے گزارش کرتا ہوں کہ وہ مجھے معاف کریں گے، یہ سمجھ کر کہ ابھی میں طفل مکتب ہوں اور جو خطائیں ہیں وہ سب سے ہوتی ہے۔ ذرا سی بات پہ ترک تعلق نامناسب ہے، غلطی کس سے نہیں ہوتی، کبھی تم سے، کبھی ہم سے۔ او بھائی، آپ بہت اچھی شاعری بھی کرتے ہو یار، پوئٹری بھی کرتے ہو یار۔ یَتھ گٔے یہِ منٛزَے کیٛاہ تام پرٛابلِم، یَتھ چھِ اَسہِ نیٹ ؤرٕک تہِ پرٛابلِم یار ییٚتہِ۔ یورٕ چھِ پاور پرٛابلِم تہِ، موبایل تہِ گژھان ہینٛگ۔ چھِ اَکٕے پرٛابلِم یار۔ ییٚتہِ منٛزَے خبر کیٛاہ گژھان یَتھ۔ بٹ بِلوٗ چھُ وَنان، "Please come back." بہٕ آوُس واپس یارا۔ یَتھ چھِ اَسہِ تھوڑا ییٚتہِ پرٛابلِم، نیٹ ؤرٕک پرٛابلِم تہِ یار۔ یورٕ چھِ پاور تہِ گژھان منٛزَے، تَوَے۔ بیٚیہِ چھِو ٹھیٖک تُہۍ؟ اگر جوین چھِ یژھان کرُن کانٛہہ، سُہ ہیٚکہِ کٔرِتھ جوین۔ بھائی ایڈ می، میں کب سے آپ کو ریکویسٹ کر رہا ہوں۔ ٹھیٖک گوٚو بوے۔ ایڈ سٹریم۔ السلام علیکم۔ وعلیکم السلام بھائی، آپ ٹھیک ہو بھائی؟ ٹھیٖک چھُکھا؟ بس یارا ٹھیٖک، ژٕ چھُکھ ٹھیٖک؟ آ، ژٕ کتہِ پٮ۪ٹھ بویا؟ بہٕ چھُس کۄپوارِ روزان۔ مےٚ وٕچھے ایکچُؤلی گۄڈٕنیتھ چٲنۍ یہِ رِکویسٹ ٲس آمٕژ، بہٕ لَجیس کرنہِ جوین، یہِ گوٚو موبایل ہینٛگ۔ اچھا، کُپوارِ کتہِ روزان؟ کُپوارِ پٮ۪ٹھ روزان 5-6 کِلومیٖٹر دوٗر، مان ژٕ کُپوارِ۔ ناو آسہِ نا؟ ژٕ کَتہِ چھُکھ روزان؟ بہٕ چھُس کُپوارِ روزان۔ ژٕ وَن کَتھ جایہِ چھُکھ ژٕ روزان، بہٕ وَنَے نا پَتہٕ۔ بہٕ چھُس وَنان، تَتھ وَنان آورا۔ آورا، آ، بہٕ زانہٕ آورا۔ آورا چھُنا ہُپٲرۍ، زُرہم، گُلگام سایڈَس۔ گُلگام۔ گُلگام سایڈ۔ زُرہما۔ بہٕ یور روزان۔ گُشی چھِ یا یوٚت گُشی؟ گُشی پازی پورہ وغیرہ۔ تَتی چھُس بہٕ روزان۔ کُنن سایڈ۔ آ، تَتہِ سُہ چھِ اَسہِ تھوڑا سانہِ نِش کَمٕے دوٗر، کُنن پوشہٕ پورہ وغیرہ۔ ژےٚ کٔرے مےٚ لاسٹ ٹایم تہِ کومینٹ، ژےٚ اوسُے تِم ویٖڈیو کیٛاہ تام کھالان، ژےٚ وَنے مےٚ تَمہِ دۄہ ژٕ کَتہِ چھُکھ روزان کُپوارِ، ژےٚ کٔرٕتھ نہٕ تَمہِ دۄہ رِپلاے، آز اوسُکھ ژٕ لایِو، مےٚ دوٚپ وَلہٕ بہٕ آیَس نٮ۪ماز پٔرِتھ، اَتہِ وُچھ مےٚ ژٕ لایِو تہٕ مےٚ دوٚپ وَلہٕ کَرو کَتھ۔ مےٚ آسہِ نہٕ وُچھمُت کِہیٖنۍ، بیٚیہِ چھُو ٹھیٖک؟ بَس شُکُر خۄدایَس کُن۔ بیٚیہِ؟ بَس کَڑان دۄہا دۄہا۔ تُہۍ چھُوا پَران کِنہٕ؟ آ، پَران۔ اچھا، کَتھ کلاس چھُو پَران؟ أسۍ پَران، أسۍ ٲسۍ نیٖٹَس کَران کوچِنٛگ۔ فی الحال چھُ لاک ڈاوُن۔ گوٚو اَصٕل یار، یَتھ ہا اوس گنٛدٕ یار۔ نَتہٕ کیٛاہ۔ أسۍ نیران یار ڈاکٹر بَنان۔ ہاں بھیا۔ اَتہِ چھِ مےٚ گُش واریاہ فرٛینٛڈ، زُبیر چھِ، تٔمِس چھِ کیٛاہ تام I D چھِ تٔمِس، بیٛاکھ راکی مٮ۪نٹل زُبیر۔ آ، سُہ چھُ گُش سانہِ نِش کَمٕے دوٗر۔ گُش چھُس نہٕ بہٕ روزان کینٛہہ، تہٕ مان ژٕ أنٛدۍ پوٚکُے چھِ اَسہِ لَگان۔ چھِنہ ہمساے گام وَنان، ہمساے گامٕے مان ژٕ۔ ییٚتی ہا مان ژٕ یَتھی سایڈَس۔ ژےٚ کَتہِ ٲسی میون گام یوت؟ مےٚ چھُ سورُے یوٗت، مےٚ چھِ مام واتان اَمہِ سایڈٕ۔ ژےٚ کَتہِ چھی مام؟ کُنن۔ کُنن، اچھا۔ تَتہِ چھِ مےٚ تہِ مام یار۔ کَتہِ؟ تَتی کُنن پوشہٕ پورہ چھُنا؟ کَتہِ چھا پوشہٕ پورِ کِنہٕ کُننہٕ؟ پوشہٕ پورِ۔ اچھا، گوٚو ہور چھُ۔ بیٚیہِ؟ تُہۍ چھِو نیٖٹ کوچِنٛگ کران، ہا؟ آ، وۄنۍ پَران آن لاین تہٕ آف لاین بنٛد۔ تُہۍ بٔنِو یار ڈاکٹر، یَتھ تھووُکھ یار۔ اَدٕ کیٛاہ، آز کیٛاہ اِرادہ ژےٚ آمُت لایِو یِنُک؟ یار، ییٚتہِ چھِنہٕ اَسہِ پاورٕے آسان، گۄڈٕنٮ۪تھ نیٹ ؤرٕک پرٛابلِم، گۄڈٕنٮ۪تھ پاور آسان کِہیٖنۍ، گۄڈٕنٮ۪تھ کیٛاہ تام۔ آز باسیٛو مےٚ تھوڑا ٹھیٖک، تَوَے۔ ژےٚ دوٚپُتھ وَلہٕ آز گژھو لایِو۔ اَدٕ کیٛاہ یار، یَتھ ہا نہ چھِ اَسہِ گَرِ، بہٕ تہِ چھُس بیٚکِس جایہِ وٕنکیٚنَس، سٲنِس چھِنہٕ چلٲنی نہٕ نیٹ ؤرٕک نہٕ کِہیٖنۍ یار۔ اچھا۔ بیٚیہِ؟ بَس ٹھیٖک، تُہۍ چھِو بیٚیہِ ٹھیٖک؟ شُکُر خۄدایَس کُن۔ ٹھیٖک گوٚو بوے، پَتہٕ کَرو أسۍ کَتھ تہٕ ییٚتہِ چھِ بیٚیہِ کُس تام پرٛاران۔ تۄہہِ چھُوا بیٚیہِ کینٛہہ وَنُن بوے؟ نہ کر ایڈ، اَتھ چھِ گژھان لایِو سٹریٖمَس چھِ گژھان 10 ایڈ۔ ایڈ ہٮ۪کو کٔرِتھ، یِتھ پٲٹھۍ چھِ تھوڑا۔ اچھا، اچھا۔ ٹھیٖک گوٚو، بہٕ کَرَکھ ایڈ بیٚیہِ سۭتۍ۔ اچھا۔ یوٗنُس صٲب چھُ کُس تام۔ ہیلو۔ ہیلو بھائی۔ السلام علیکم۔ وعلیکم السلام بھائی، ٹھیٖک ہو؟ سر جی، ٹھیٖک چھِو حظ؟ بس ٹھیٖک، تُہۍ چھِو حظ بیٚیہِ ٹھیٖک؟ الحمدللہ رب العالمین۔ اوٚتام اوس نہٕ گژھٲنی یہِ ایڈ، تِکیٛازِ یَتھ چھِ ٲسمٕژ بِذٲتی کرٛوم برٛاوزر چھُنا بہٕ یوٗز کران، تَتھ منٛز چھِ ٲسمٕژ پرٛابلِم۔ اَتھ چھِ گژھان کرٛوم برٛاوزر کِنۍ ایڈ، اَتھ چھِنہٕ حظ اَتھ پٮ۪وان لِنک پٮ۪ٹھ کِلِک کَرُن تہٕ یہِ چھِ کرٛومَس سۭتۍ گژھان کَنیکٹ۔ آ، دراصل بہٕ ما اوسُس برٛاوزرٕے یوٗز کران، تَمی موٗجوٗب سُہ اوس مےٚ تھوٚمُت یعنی کہِ بنٛدٕے کٔرِتھ، بہٕ اوسُس تَمہِ بدلہٕ بدل اکھ کران یوٗز، تَمی موٗجوٗب۔ اچھا، تُہۍ کَتہِ چھِو روزان؟ سر جی، تُہۍ کَتہِ چھِو؟ ہاں؟ تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ روزان بڈگام، زٲنِو حظ؟ چاڈورہ تحصیٖل۔ بڈگام زانو، آ، بڈگام ڈسٹرکٹ زانو۔ ڈسٹرکٹ بڈگام، تحصیٖل چاڈورہ، سر۔ آ، تہِ چھِنہٕ پتہ کینٛہہ چاڈورہ واڈورہ، مگر بڈگام زانو، بڈگام ڈسٹرکٹ۔ آ، یہِ حظ چھُ ٹھیٖک، یہِ حظ چھُ ٹھیٖک۔ آ، بیٚیہِ چھِو ٹھیٖک؟ الحمدللہ رب العالمین۔ یَتھ چھِ بیٚیہِ بٲے اکھ زٕ کران۔ ییٚمہِ یوٗٹیوٗب چینلٕکۍ حوالہٕ ہٮ۪کہٕ بہٕ یہِ، کیٛاہ چھِ وَنان، اکھ کَتھ تۄہہِ تام واتنٲوِتھ، مطلب، یُس تہِ وٕچھان چھِ۔ یِم زَن سٲنۍ، مطلب، ییٚمہِ موٗجوٗب أسۍ اللہ تعالیٰ ہَن سوٗزۍ یور، مطلب، أسۍ چھِ پَنٕنۍ گول پانَے چُنان، تہِ پَزِ نہٕ اَسہِ کَرُن کِہیٖنۍ نہٕ۔ اللہ تعالیٰ ہَن چھُ تھوٚومُت رِزِق چھٔکرٲیِتھ، تمام، مطلب، دُنیاہَس چھُ اَسہِ پھیرُن، ییٚتَس ییٚتَس تٔمۍ تھوٚومُت چھُ، توٚتَس توٚتَس چھُ اَسہِ واتُن۔ چھُنہ اللہ تعالیٰ فرماوان قرآنِ کریٖمَس منٛز، بسم اللہ الرحمن الرحیم، وما خلقت الجن والانس الا لیعبدون، بے شک کٔرۍ مےٚ جِن تہٕ اِنسان پٲدٕ تاکہِ تِم کَرَن میٲنۍ عبادت۔ بس گول چھُ مُسلمانَن ہُنٛد یِہوٚے، أسۍ چھِنہٕ پَنٕنۍ گول چھِنہٕ اَسہِ چُنٕنۍ کِہیٖنۍ نہٕ۔ اگر أسۍ پَنٕنۍ زندگی گُزارو نا by follow the rules of حضرت محمد صلی اللہ علیہ وسلم، سٲنۍ زندگی بَنہِ ییٚتہِ تہِ تہٕ ٲخرتَس منٛز۔ اہن حظ، بِلکُل۔ اس لیے زیادٕ پریشان پننہِ، مطلب، گژھُن کینٛہہ، سٹڈی منٛز کُنہِ تہِ، کانٛہہ تہِ کار چھُ کران، اَتھ منٛز نہٕ پریشان گژھُن کِہیٖنۍ۔ نتہٕ چھِ أسۍ تہِ چھِ ییٚکیٛاہ تاونَس لٔگمٕتۍ تاونَس۔ اہن حظ۔ تُہۍ چھِو شاید مکتب پٮ۪ٹھ۔ ہاں؟ تُہۍ چھِو حظ شاید مکتب پٮ۪ٹھ حظ، درسگاہ یَتھ وَنان چھِ دارالعلوم؟ نہ جناب، نہ۔ اچھا۔ أسۍ چھِ گرس پننِس منٛز وٕنکیٚن بِہِتھ۔ اچھا، اچھا۔ اَپٲرۍ کیٛاہ حالت، ویدر کنڈیشنز؟ جناب، کَتھٕے چھَنہٕ تُہٕنٛز پوٗرٕ یِوان، نیٹ ورک شاید کم۔ بہٕ چھُس وَنان، ویدر کنڈیشنز کیٛاہ چھِ اَپٲرۍ وٕنکیٚنَس یا آز؟ نہ، تھوڑا پیوٚو اوترٕ شیٖن تہٕ باقٕے چھُ سورُے فِٹ۔ اچھا۔ اورٕ کوٗتاہ پیوٚو؟ کۄپوار سایڈَس کوٗتاہ پیوٚو شیٖن وغٲرٕ؟ یورٕ چھِنہٕ پیوٚمُت شیٖن تہِ۔ نہ، دراصل گٔے نا اوترٕ پٮ۪ٹھ پرابلم، یِم سکوٗل گٔے نا۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ سر، ٹھیٖک، اصل پٲٹھۍ؟ صحت چھُس ٹھیٖک، پانہٕ چھُو ٹھیٖک؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ آ، برٛدر، ہیلپ ٲس ضروٗرت اکھ تۄہہِ نِش۔ کیٛاہ ہیلپ ٲس بھائی ضروٗرت؟ بھائی، مےٚ تہِ کھُلایے ییٚتھی رٮ۪تس منٛز کھُلایے چینل اکھ، کھُلایے مےٚ تہِ یوٗٹیوٗبٕچ چینل اکھ۔ أسۍ تہِ ٲسۍ مطلب تُہنٛدی پٲٹھۍ کران ویوٗز کھالان۔ اَسہِ چھِنہٕ ویوٗز یِوان کینٛہہ، اَسہِ کھٲلۍ 50-60 ویٖڈیو کھٲلۍ اَسہِ، اَسہِ چھِنہٕ ویوٗز یِوان کینٛہہ۔ أکِس ویٖڈیوَس چھِ آمٕتۍ اَسہِ 1.5K views, تَنہٕ پٮ۪ٹھ چھِنہٕ یِوان ساس ویوٗز کِہیٖنۍ۔ اَتھ کیٛاہ کارَن آسہِ؟ کارَن حظ کِہیٖنۍ، اَتھ چھِ پٮ۪وان رِگیوٗلَر ویٖڈیو ترٛاوٕنۍ، بیٚیہِ چھِ پَنُن کَنٹٮ۪نٛٹ پٮ۪وان بَناوُن، لُکَن نہٕ یوٗز کَرُن کینٛہہ، بیٚیہِ رِگیوٗلَر، پَتہٕ چھِ پانَے وارٕ وارٕ یِوان۔ أسۍ حظ اَصٕل پٲٹھۍ پَنُن کَنٹٮ۪نٛٹ ویٖڈیو بَناوان۔ نہ، فیس شویِنٛگ حظ چھِنہٕ وٕنہِ کَران أسۍ کینٛہہ۔ فیس شویِنٛگ تہِ ٲسۍزیو کَران، تہٕ سَبسکرایب کۭتیٛاہ چھُو؟ سَبسکرایب حظ گٔے 400 حظ گٔے۔ چینلہِ کیٛاہ چھُ ناو؟ چینلہِ حظ؟ اہن حظ۔ سوپور والا۔ سوپور والا، اچھا۔ رِگیوٗلَر روٗزیو ویٖڈیو ترٛاوان تہٕ پَتہٕ چھِ پانَے گژھان۔ چٲنۍ ویٖڈیو حظ، کُنہِ ساتہٕ حظ چھُسے بہٕ چٲنۍ ویٖڈیو تہِ تھوڑا یہِ کران، سکریٖن رِکارڈ کران، ہُتھ پٲٹھۍ نہٕ کینٛہہ، کاپی نہٕ کینٛہہ۔ اہن حظ۔ کُنہِ ساتہٕ کران چٲنۍ ویٖڈیو سکریٖن رِکارڈ تھاوان، پَتہٕ کران تَتھ۔ سون اگر کٔرِو تہِ، یِہُنٛد ٲسۍزیو نہٕ، بیٚیہِ ٲسۍزیو نہٕ کٲنٛسہِ ہُنٛد کران، یِم چھِ سیوٚدُے سٹرایِک سوزان۔ بہٕ چھُس چیک کران، تِم حظ چھِ، مطلب، تِمو چھِ آسان کاپی رایٹ سٹرایِک تھٲومٕژ تَتھ کُنہِ ویٖڈیو۔ نہ، یِم چھِ سوزان، نہ سوٗزِ، تھٲیزِ کٲنٛسہِ ہُنٛد، چھُنہ تھمبنیل ومبنیل کران یوٗز۔ آ، تھمبنیل چھُس بہٕ پَنٕنۍ بَناوان۔ تھمبنیل تہِ ٲسۍزِ پَنُن بَناوان سورُے کینٛہہ، یِم چھِ سٹرایِک سوزان تہٕ گژھِ پَتہٕ پرابلم وٲلۍ۔ تۄہہِ چھُو حظ گٔمٕژ چینل مونیٹایز؟ آ، مےٚ چھِ گٔمٕژ چینل مونِٹایز۔ ہال ٹیوٗبر چھُ وَنان راسِک ایڈ می۔ کَرٕ یارا رِکویسٹ، بہٕ کَرَتھ ایڈ۔ کَتہِ چھِو تُہۍ روزان؟ سوپرٕ؟ مےٚ چھُ ناو راسِک۔ راسِک حظ؟ راسِک بٹ۔ اچھا، راسِک بٹ۔ تۄہہِ کیٛاہ چھُو ناو؟ مُدثر حظ، مُدثر عزیٖز۔ آ، مُدثر عزیٖز۔ نہ، یہِ چھُ وَنان یہِ، ژےٚ چھُے کوٚرمُت لِنک۔ بہٕ کَرٕ بیٚیہِ کٔمنِٹی منٛز یہِ لِنک شِیر، تُہۍ ہیٚکِو جویِن کٔرِتھ۔ اَسہِ چھُنہٕ ایٚکچُؤلی پاور آسان ییٚتہِ کِہیٖنۍ، منٛزٕ نیٹ ؤرٕک پرٛابلِم تہٕ تَوَے، نَتہٕ آسہٕ ہا بہٕ لایِو یِوان منٛزٕ۔ پاور چھِ سٲرسٕے خرٲبی۔ تُہۍ ٲسۍزیو ترٛاوان ریگوٗلَر ویٖڈیو، تۄہہِ یِنو پانَے وِوٕز، تُہۍ مہ ہٲرِو ہار کینٛہہ۔ تُہُنٛد نمبر ہیٚکہِ حظ میٖلِتھ؟ تُہۍ کٔرۍزیو مےٚ اِنسٹا کِنۍ میسیج۔ اِنسٹاگرٛامَس کیٛاہ حظ چھُ I D تۄہہِ؟ تَتھ چھُ ناو مےٚ بٹ راسِک 0 چھُ مےٚ تَتھ ناو۔ تُہۍ ہیٚکِو کُنہِ جایہِ چھِنہ کٔمنِٹی منٛز کَران چیک، تَتہِ چھِ لِنک دِتھ۔ بٹ راسِک، ہا؟ اہن حظ۔ بیٚیہِ چھُو حظ ٹھیٖک؟ بس ٹھیٖک، تُہۍ چھِو بیٚیہِ ٹھیٖک؟ اہن حظ، تۄہہِ کوٗتاہ ٹایم گوٚو یَتھ چَنلہِ سۭتۍ؟ مےٚ آسہٕ اَمہِ برونٛٹھ چَنلہٕ، ژےٚ چھِ یار پَتہٕ مےٚ کۭژاہ چَنلہٕ بدلایہِ۔ چَنلہٕ ہَتھ پَتہ چھُ۔ تِم گٔے پَتہٕ بنٛدٕے کیٛاہ تام؟ تِم کَرٮ۪کھ بنٛدٕے مےٚ یار۔ تِم کیٛازِ گٔے بنٛد، کِتھ پٲٹھۍ؟ مےٚ اوس نہٕ توٚتام پَتہ کینٛہہ، تیوٗت نالیج ٲس نہٕ مےٚ یَتھ مُتعلِق کینٛہہ یوٗٹیوٗبَس پَتہٕ۔ اَسہِ ؤنِو حظ، کم سے کم اَسہِ گژھِ حظ پَتہ، اَسہِ منٛز گژھِ گژھٕنۍ تُہٕنٛدۍ پٲٹھۍ مطلب بایَن دِمو، بایَن کَرو اَسہِ فُل سپوٹ یار، اگر کانٛہہ یَژھان چھُ یار ویٖڈیو بَناوُن یا کینٛہہ۔ تَوَے چھُنہٕ حظ، مےٚ کوٚرمو تۄہہِ واریاہ پھِرِ کَنٹیکٹ۔ بہٕ اوسمو تۄہہِ کمنٹَس منٛز تہِ لیکھان، ہیلپ می، ہیلپ، یہ چاہیے، جانکاری چاہیے۔ تۄہہِ اوسوٕ کمنٹ آسان واریاہ۔ اِنسٹا کِنۍ چھِنہ ہٮ۪کان میسیج کٔرِتھ، اِنسٹا کِنۍ، تَتہِ چھِ لِنک آسان دِتھ۔ آ سر، بِلکُل۔ اچھا، بیٚیہِ چھِو ٹھیٖک؟ شُکُر رۄبَس کُن، تُہۍ چھِو پانہٕ ٹھیٖک؟ بس ٹھیٖک۔ تُہۍ چھِو پَران کِنہٕ نہ؟ آ، أسۍ چھِ پَران۔ اچھا۔ ٹھیٖک حظ گوٚو، ٹھیٖک۔ ییٚتہِ چھِ پرٛاران نفر اکھ زٕ، یِم کَرو۔ ٹھیٖک حظ، ٹھیٖک حظ۔ بہٕ حظ کَرمو تۄہہِ ٹیکسٹ، ہا؟ ٹھیٖک حظ گوٚو، تُہۍ کٔرۍزیو ٹیکسٹ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ، برٛدر؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بس حظ ٹھیٖک۔ اَسہِ تہِ حظ چھِ یِہوٚے پرٛابلِم یوٚتام أمۍ برٛدرَن ووٚن۔ اہن حظ۔ اَسہِ تہِ چھِنہٕ یہِ وِوزا وِوزا یِوان کینٛہہ، اَسہِ تہِ حظ کٔرۍ واریاہ ویٖڈیو اَپلوڈ۔ تۄہہِ کیٛاہ چھُو چَنلہِ ناو؟ سرینگرٕکۍ کلاکار حظ۔ بہٕ اوسُس نہٕ حظ اوٚتام یِتھ SMS سوزان اَتھ لایِو چیٹ منٛز۔ تۄہہِ کیٛاہ چھُو چَنلہِ ناو؟ سرینگرٕکۍ کلاکار۔ تُہۍ کیٛاہ ویٖڈیو چھِو کھالان؟ أسۍ حظ چھِ فیس ویس شو کران، مان ژٕ، یِتھَے کٲٹھۍ حظ ڈرٛاما تہِ بَناوان، فٔنی ویٖڈیوز تہِ حظ بَناوان، جوک۔ گژھِ حظ، گژھِ پانَے، محنت چھِ کَرٕنۍ، ویٖڈیو چھِ ریگوٗلَر کَرٕنۍ اَپلوڈ، بیٚیہِ کیٛاہ۔ چھِ پٮ۪وان ریگوٗلَر ویٖڈیو کَرٕنۍ اَپلوڈ یار، محنت پٮ۪وان کَرٕنۍ، پَتہٕ چھِ گژھان، یَتھ چیٖزَس پٮ۪ٹھ محنت کَرو، سُہ کیٛازِ؟ کیٛاہ؟ اہن حظ۔ کیٛاہ حظ؟ دوٚپمَے حظ، پَنٕنۍ کِنۍ چھِ أسۍ واریاہ محنت کَران تہٕ بہٕ اوسُس واریاہ محنت کران یار، مےٚ درٛاے میٚژ۔ پَتہٕ چھِ پانَے یِوان ویٖڈیو، وِوٕز یِن پَتہٕ پانَے۔ گۄڈٕنٮ۪تھ چھِ یار ٹایم لگان اَتھ۔ تۄہہِ کۭتِس ٹایمَس حظ گٔیو یہِ مونِٹایز؟ کۭتِس ٹایمَس منٛز؟ مےٚ لٔگۍ زٕ ترٛےٚ رٮ۪تھ لٔگۍ مےٚ۔ زٕ ترٛےٚ رٮ۪تھ۔ کیٛاہ حظ؟ ہیلو۔ آ، ؤنِو حظ۔ یَتھ چھِنہٕ آوازے یِوان۔ آواز چھِنہٕ حظ یِوان؟ یَتھ چھِ منٛزَے رُکۍ رُکۍ یِوان آواز۔ تُہۍ حظ کھٲلِو ویٖڈیو، پانَے یِن وِوٕز، یِن پانَے۔ چلو ٹھیٖک حظ چھُ۔ مطلب، مےٚ اوس وَنُن کانٛہہ، تۄہہِ چھُو حظ ایڈِٹِنٛگ ایپ کانٛہہ اَصٕل پَہَم؟ نہ، بہٕ چھُس کران پانہٕ اِن شاٹَس پٮ۪ٹھ ایڈِٹِنٛگ۔ تُہۍ کَتھ پٮ۪ٹھ چھِو کران؟ تُہۍ ہیٚکِو کُنہِ پٮ۪ٹھ تہِ کٔرِتھ۔ ایڈِٹِنٛگ چھِ پرٛٮ۪تھ کُنہِ پٮ۪ٹھ ٹھیٖک گژھان۔ مگر سُہ کاین ماسٹر چھُنہٕ حظ پٮ۪ٹھ کَنۍ کھسان، سُہ بہٕ اوسُس کاین ماسٹر پٮ۪ٹھَے کران۔ گۄڈٕنِکٮ۪ن ترٛٮ۪ن ویٖڈیوَن چھِ مےٚ کٔرمٕژ کاین ماسٹر پٮ۪ٹھ حظ۔ تَتھ کیٛاہ چھُ مگر کھسان؟ تَتھ اوس پٮ۪ٹھ کَنۍ کھسان میڈ وِد کاین ماسٹر۔ پَتہٕ حظ کٔر مےٚ بیٛاکھ ایپ اِنسٹال، تَتھ چھُ ناو VN editing app. اہن حظ۔ وٕچھ، اوسُس بہٕ تَمے پٮ۪ٹھ حظ کران ایڈِٹِنٛگ، پَتہٕ کران اَپلوڈ۔ کاین ماسٹرس چھُ یِوان سُہ کیٛاہ تام، ژٕ وٕچھ زِ یوٗٹیوٗب کِنۍ کٔرۍ زِ ژٕ یہِ سٔرٕچ، تَتھ لَگہِ پَتہ، تَتھ چھِ ہٮ۪کان سُہ ہٹٲیِتھ تہِ۔ ہال ٹیوٗبر چھِ وَنان ایڈ می۔ یارا کر ژٕ رِکویسٹ، بہٕ کَرَتھ ایڈ۔ محمد شفیع چھُ وَنان، آپ لوگ کس پہ ڈسکس کر رہے ہو؟ ٹھیٖک گوٚو بھیا، ژٕ کٔرۍ زِ یہِ محنت کٔرِو یار، پَتہٕ چھِ پانَے یار، کیٛازِ اَدٕ حظ ٹھیٖک۔ یُس محنت کَرِ، سُہ کَتہِ روزِ اَتی؟ بیٚیہِ بوزنٲیِو، بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ؟ بَتہٕ چھِ وٕنہِ کھٮ۪نَے۔ مےٚ باسان، وۄنۍ کَرو لایِو ییٚتی بنٛد، کیٛازِکہِ وۄنۍ لٔج بۄچھِ۔ بہٕ چھُس لایِو سٹریٖم کران 10 دۄہ پتہٕ، مان ژٕ 10 10 دۄہہِ چھُس بہٕ کران لایِو سٹریٖم۔ ٹھیٖک گوٚو، تیٚلہِ کرا بہٕ یہِ کٹ۔